مےٚ چھِ وۄمید زِ میٛٲنۍ کَتھ واتہِ پوٗرٕ عوامَس تام، تیٚلے کٔر مےٚ کَشمیٖری لینٛگویج منٛز پَنٕنۍ کَتھَن اِستعمال. ہم فسٹ ٹائم ووٹ کاسٹ کر رہے ہیں، مطلب اس سے پہلے ہمیں ہماری ایج ہی ایسی تھی، ہمیں اپارچونیٹی نہیں ملی، لیکن مطلب ہمیں لوگوں کو بتانا ہے کہ مطلب ہیریڈیٹی وائز آپ ووٹ نہیں ڈال سکتے، مطلب جن کو آپ کے پر دادا نے یا آپ کے ماں باپ نے ووٹ ڈالا، آپ بھی ان کو ووٹ مت ڈالے، لیکن آپ مطلب اپنے دل کی سنیے، اپنے دماغ سے سوچے کہ مطلب کون ہے بیسٹ لیڈر، اسی کو ووٹ ڈالیے. السلام علیکم، بہت سیرت جان، بہت ونکس جی ڈی سی بجبہارا پہ کت کر، مے امید زی مین کت واتہ پور عوامس تام، تیلے کر مے کشمیری لینگویج مز پنن کتن استعمال. ونکس سانس کالج اس کرو ووٹن متعلق کت، ونکس سانس کالج مز سویپس سویپ پروگرام چلان، یمچ فل فارم چھ سسٹمیٹک ووٹرز الیکٹورل ایجوکیشن اینڈ پارٹسپیشن. یہ آمت لانچ کر 2009 مز بائی الیکشن کمیشن آف انڈیا. امیک یہ مطلب موٹو امیک یہ ام تھرو کر لکن اویئر، مطلب کت کن ہوں ووٹ ترت، کمن ہیکو ووٹ ترت، اس کت کن ہوں پن بیسٹ لیڈر چوز کرتھ، اس سہ لیڈر چوز کر سن مسائل کر حل، یہ سن پرابلمس کر سالو، یہ سن نیڈس سہ کر فلفل، مطلب سہ لیڈر کر چوزن اس سن کانفلکٹس کر رزالو، یا اس سن یم کوآپریشن کر جسٹیفائی، یا کانفلکٹ مطلب باقی باقی چیزن کر سن فلفل، مطلب اس بہ کر ونکس سٹوڈنٹ ایز سٹوڈنٹ کر بہ کتن، مطلب سانس کالج مز لائبریری سہ گھس آن وتھ فلفل بکسن، یا باقی باقی سپورٹس ہال چھ مطلب تم گھن آن چیز سنس برتھ، یا سن واش رومس اس گھن رز رز فیسلٹی، سون سٹاف ممبر سٹاف یم فیکلٹی ممبرس یم گھن ٹھیک آن سی لیڈر کرہن اس چوز یہ سن بیسک نیڈسن فلفل کر. مطلب بہس سارے لکن گڈ یژھان ونن، مطلب مے نش تہذ آواز واتن، مے باسان مے نش تہذ آواز واتن، ووٹ سانہ خاطر زیادہ ضروری، مطلب ام سی یہ باسان مطلب سمال پیس آف پیپر، مگر یہ یوتھ ہوت کی، یہ اخ فنڈامینٹل رائٹ آف ڈیموکریسی. ونکس سانس کالجس مز اخ پروگرام چلان، مطلب اس رلیٹڈ سویپ سویپ فل فارم سسٹمیٹک ووٹرس ایجوکیشن اینڈ الیکٹورل پارٹسپیشن. بہ کر تہ برو کن بیٚیہِ ڈفائن سسٹمیٹک ووٹرس ایجوکیشن اینڈ الیکٹورل پارٹسپیشن، یہ آو لانچ کرنا ان 2009 بائی الیکشن کمیشن آف انڈیا. اتھ منز چھِ أسۍ مطلب لکن اویئر کران اباؤٹ ووٹنگ سسٹم، مطلب ووٹ کتھ کٔنۍ یی تراونہٕ، یا مطلب تُہۍ کتھ کٔنۍ ہیٚکِو ووٹ ترٲوِتھ، اتھ منز چھِ سٲرٕے پروسیس یوان ڈفائن کرنہٕ. مطلب ایز سٹوڈنٹ وین بہٕ یہِ، مطلب نِو ایجوکیشن پالسی گٔے لانچ، مطلب یہِ چھُ بے مطلب ییٚلہِ اسہِ نِش اصل لیڈر اوس، یہِ گوٚو تِہنٛدے سۭتۍ. نِو ایجوکیشن پالسی منٛز چھُ أکِس سٹوڈنٹس مطلب یہِ حق مِلان، یہِ رایٹ مِلان، مطلب سُہ چھُ ہیٚکان پنُن پننہِ انٹرسٹ مُطٲبق پنُن سبجکٹ چوٗز کٔرِتھ، فار ایٚگزامپٕل پنُن میجر یا ماینر چوٗز کٔرِتھ. بیٚیہِ چھِ مطلب ڈِفرنٹ سبجکٹس یِوان این ای پی پالسی منٛز لانچ کرنہٕ.